پیارے بچو، السلام علیکم۔ جماعت ساتویں، موضوع چھُس علم کے فائدے۔ یہِ ہٮ۪کَن سِکِستھٕکۍ بَچہٕ تہِ تُلِتھ، سیونتھٕکۍ بَچہٕ تہِ تُلِتھ۔ علم دنیا میں ایک بڑی دولت ہے، جو ایک لازوال دولت ہے، جو فنا نہیں ہو سکتی۔ علم ایک نور ہے، جس سے جہالت اور گمراہی دور ہو سکتی ہے۔ علم سے ہی انسان نیکی بدی اور سچائی اور جھوٹ میں تمییز کر سکتی ہے۔ علم کی مدد سے انسان نے بجلی پر قابو پا لیا اور سائنس کی نئی نئی ایجاداتیں وجود میں آئی۔ علم سے ہی انسان اپنے مالک کو پہچان سکتا ہے۔ علم کی مدد سے انسان آسمان پر پرندوں کی طرح اڑتا ہوا نظر آتا ہے۔ علم کی مدد سے انسان خطرناک بیماریوں پر قابو پا لیا، جو جاہل انسان کو انسان بناتی ہے۔ اس سے انسان کی مدد بڑھ جاتی ہے اور انسان ترقی کر سکتا ہے۔ لہٰذا ہر حال میں علم حاصل کرنا چاہیے۔ وٕچھ اَتھ بۄنہٕ کَنہِ شعر اَکھ۔ ہے جہالت عیب ہے اسلام کے آمین میں، علم حاصل کیجیے چاہے ملے وہ چین میں۔ دَپان، علم ہسا چھِ اَکھ بٔڑ دولت، یہِ چھِ اَکھ لازوال، یہِ چھِ زوال ورٲے دولت۔ یہِ نہ سا چھَنہٕ فنا گژھان کِہیٖنۍ۔ علم چھُ اَکھ نوٗر، ییٚمہِ سۭتۍ جہالت، گُمرٲہی چھِ دوٗر گژھان۔ اِنسان نیکی بدی، سچٲیی، جھوٗٹھ، اَپزِس منٛز چھِ تمیٖز روزان۔ علمٕکۍ مدتہٕ سۭتۍ چھِ اِنسان بجلی پٮ۪ٹھ قابوٗ کران۔ ساینسٕکۍ نٔے نٔے ایجادات چھِ وجوٗدَس منٛز آمٕتۍ۔ علمہٕ سۭتۍ چھِ اِنسان پنٛنِس مٲلکَس، بیٚنہِ، بٲیِس، مٲلِس، ماجہِ پہچاوان۔ علم کہِ مدتہٕ سۭتۍ چھِ آسمان پر پرندے، یِم آسمانَس پٮ۪ٹھ پرِنٛدٕ چھِ اُڑان، تِتھَے پٲٹھۍ چھُ پَنُن پان تہِ باسان نظرِ یِوان۔ علم کہِ مدتہٕ سۭتۍ چھِ خطرناک بیمارٮ۪ن پٮ۪ٹھ قابوٗ کران۔ جٲہِل تہٕ اَن پَڑھ اِنسانَن چھِ اِنسان بَناوان۔ علمہٕ سۭتۍ چھِ أسۍ ترقی ہٮ۪کان کٔرِتھ۔ لہٰذا پَزِ اَسہِ علم حٲصِل کَرُن، چاہے کَتہِ پیٚیہِ کَرُن حٲصِل، ییٚتہِ پیٚیا کَرُن، نیٚبرِمٮ۪ن مُلکَن پیٚیا کَرُن، کَتہِ پیٚیہِ کَرُن، مگر علم چھُ اَسہِ حٲصِل کَرُن۔ بچو، آپ اپنی کاپی پر لکھنا اور یاد بھی کرنا۔ باقی والسلام۔